خان صاحب بہ پرسا تو بیاہ اک سوال سوال چھو یہ کہ تو اس سیاست ستی وابستہ واریاہ ٹائمس واریا سیاست دان وچھو تو واریا دور وچھو تو سیاست ست کت پٹ جڑیو تو امک شوق کت پٹ سبدیو تو تو کیا وجوہات گئی سکے تو پی سیاست تراون ہز میون باب صاحب تو زنیو سری زنن کافی غلام قادر خان صاحب بالکل مروم تیل سیاست دانس یا گام کس زٹس أمس زانن مسیحا کہ یہ وات سان دکھن چھوکن یہ کر مرحم بالکل سی اک منصب اس مین باب صبن تہ روٹمت کہ لکن سعادت واتن خاطر اس تم پالٹکس ست پن پان وابستہ کورمت بالکل بخشی صبن دور پہ رود بخشی صبن حکومت دہن ورین ایز پرائم منسٹر تمن دہن ورین تہ اس میون فادر تمس ست امہ خاطر کہ ام پن کرو مسلس ام گھ حل گھن ام گھ حل حل گھن نش حل گھ تم نش گھ واتن تر من کر تم پن سر زندگی صرف ارستھ کنشتس منز دیت نفل مدانس من مین فادرن ان لکن دک پالٹکس نش کھوتس بوٹ باقی اگر خدمت آ مے پتہ کریں مے لڑکے کت پٹ کریں بہ کھوتس ہر چیز نش بوٹ کور تم سریام اعلان تو بہ رودس یہ پالٹکس کر یوتان پتہ ہند حالات دیگر گون گئی یل گئی مے کور ایٹ اے ٹائم سرنڈر مے دوپ جان بچا تو لاکھوں پائے بالکل بس واپس پالٹکسس کور مے خیر باد ہائی لیولہ پہ واتت مے اس رائے مینس اتس من یہ پاور عام لکن تہ کرو خدمت پنس علاقس تہ کرو خدمت سہ اس مے اک تمنا مگر پتہ تمہ سات گراؤنڈ حالات گئی مے دوپ نہ اس رلو پتہ عوامس ست یہ عوام اتس حالات بنے اس اگر نہ کان چیز کرو مگر عوامس من روزت عوامس ست روزو کر مے پتہ عوامس من روزت عوام خدمت رودس اور تھی ست ست اس مے لکچار پٹھے مذہبی ذہنس من شوق کینچن بزرگن ست گمس وابستگی اور ام پتہ تل مے علاقہ یہ علاقہ کین لکن ہندس وننس پٹھ ہندس حمایتس پٹھ تو اک بہترین کورم اس مے ست پوک تہ پکن تہ تو قبر ہندس دمس تان تہ روزن ست بالکل تمو سارنی ہمت ست رلت ملت اور یم تہ یت اسلامی یا سماجی یا اقتصادی یا کیہ تہ بحران آئے اک چٹان ٹیم بنت رود اس ونیک تان ہر صفس من کامیاب یت من اس اسلامی ایسٹس یم جس چاہے مرکزی جامعہ چھو چاہے مرکزی جامعہ بیاکھ بلڈنگ پراپرٹی چھو چاہے زیارت چھ چاہے قبرستان چھو چاہے روڈن ہز کنیکٹوٹی چھ چاہے آب بور ویل آب چھو چاہے کان یم تہ چیز اس ہیک ایز ٹیم کرت چاہے حکومت اس یا نہ اس انشاء اللہ رحمان اس لکن ہند تعاون لکن ہند یت کارڈینیشن چھ لکن ہند یت بالغ سوچ چھ بیئی وات وقت انشاء اللہ اگر زندہ اس یم تہ بچہ کھچا یت کام چھ روزمت سون عوام یت میون ٹیم یت انشاء اللہ سہ واتن اس پائی تک خان صاحب یتن چھ اکھ سوال کرہا تو بھی حض تو چھ واریاہن زی عزت لکن ست وتھ مت بیٹھ مت بڑین بڑین منسٹرن ست وتھ مت بیٹھ مت پن کریوا یس زن یہ کریوا علاقہ کریوا یم خاطر شک تو کیا کورمت حض مے چھ باسان سنس علاقس یت ز بد قسمتی اس اکش اہم بد قسمتی یت ان تھک کوشش کر واٹر سپلائی سکیم تمچ ستتھ شیت پرسنٹ کام کرت کور اس علاقہ کٹاڑن آب بند تو گو تر سورس سہ ون تیر تل دم تیت ضرورت اس علاقس من گک اہم روڈ کنیکٹوٹی تھی وچو گانن من تک میکڈم ترت اکس اکس کوچس میکڈمائز کر میکڈمائز کرت اور لک اگر نا بڑ گاڑی لکڑ گاڑی وات آنگنس بالکل امہ پتہ دم آبچ سختی
کمس کم آسان زاد بور ویل یت کھنیت زاد بور ویل چیت کھنیت بالکل ایم پت نیو توئی ہسپتال چس کمی سون سچ چلن بنک چس کمی سون سچ چلن نیابتس پیو لڑن نیابت تہ کھسیت بالکل لہذا مڈل سکول اوس ہائی سکول یتھس تہ پرائیویٹ سکول گۄڈنیتھ دیت اسہ ترجیح ییٚتہِ پرٛیویٹ سکول اتھ پرٛیویٹایز اسہِ بنوو تبسُب سکول یُس زن اکھ لیڈنگ سکول روٗد دیُت پٔتمٮ۪ن دہن پنٛدہن ؤرۍ ین روٗد اور تمہِ پتہٕ روٚٹ باقیو بچو پرٛیویٹ سیٚکٹر ییٚتہِ تِم تہِ چھِ وٕنکٮ۪ن ضلعے اسلام آبادس منٛز لیڈنگ کران بالکل تِمن ییٚتھس تہِ سون تعاوُن چھُ آسان ضوٚرتھ أسۍ چھِ تِمن پیش با پیش تِم چھِ ہونہار بچہِ ایجوکیشن سیٚکٹرس منٛز تہِ روٗٹ برٛونٛٹھ أسۍ اسلٲمی یُس اسہِ ییٚتہِ سٹرکچر چھُ یا اسلٲمی کینٛہہ ضروٗریات چھِ تِم تہِ چھِ اسہِ سٲری تھٲومٕتۍ مُکمل کٔرِتھ اور روڈ کنیکٹِوٹی تہِ چھُ تھوٚومُت تعلیٖمی ہُنٛد نِظام تہِ چھُ تھوٚومُت یِم چیٖز چھِ یِم چھِ مےٚ تہٕ میٲنۍ ٹیٖمن تہٕ میٲنۍ علاقہٕ کیو روزن والیو سورُے جُنٛڈٕ بٔنِتھ أسۍ چھِ ہر رنٛگس منٛز وٕنکیٚنس سٲرسٕے منٛز انشاء اللہ خۄشحال علاقہٕ ہر رنٛگس منٛز چھُ خۄشحال علاقہٕ اور بے روزگٲری ہُنٛد تہِ وٕچھِو تُہۍ وقتہٕ وقتہٕ ییٚلہِ تہِ موقعہٕ آو چاہے ساجد صٲبنہِ وقتہٕ آو موقعہٕ بخشی صٲبنہِ وقتہٕ آو موقعہٕ قٲسِم صٲبنہِ وقتہٕ آو مُفتی صٲبنہِ وقتہٕ آو کمجاد موقعہٕ غلام احمد شاہ صٲبنہِ وقتہٕ آو موقعہٕ ییٚمہِ تہِ ساتہٕ موقعہٕ آو ییٚمِس قٕسمتس اوس تقریٖباً ہتہِ پٮ۪ٹھ ڈۄڈ ہتھ مُلٲزِم تانۍ اسہِ اتھ کوٗشِش منٛز مین ٹیٖمن تہٕ یِم مٔنٛزۍ مٔنٛزۍ اسہِ آیہِ موقعہٕ تمہِ ساتہٕ تِم نوجوان یِمن منٛز أڑۍ رِٹیر گٔے أڑۍ چھِ أڑۍ موٗدۍ أڑۍ زِنٛدٕ چھِ تتھ سیٚکٹرس کُن تہِ روٗدۍ أسۍ کران تپٲرۍ تہِ روٗدۍ أسۍ کران یِم چھِ وُنیُک تانۍ تا یہِ دم کانٛہہ تہِ سمٲجی آفت چھِ یِوان کانٛہہ چیٖز چھُ یِوان أسۍ چھِ آسان ییٖژن أسۍ ہیٚکتھ چھِ تیٖژن چھِ پکناوان بہٕ تہٕ میون ٹیٖم انشاء اللہ رحمان کامیٲبی سان ہر منزلس منٛز خان صٲب تُہۍ ؤنۍ تو حظ تۄہہِ چھا پننہِ زندگی منٛز کانٛہہ کلمی نُسخہٕ لیوٗکھمُت یا کانٛہہ وصیت چھا تۄہہِ بنٲومٕژ حظ باسے تہِ مُسلمان چھُس بہٕ مےٚ چھُ حت الامکان کوٗشِش کٔرمٕژ کہِ یُس اسہِ قرآنہِ مجیٖد یا احادیث مُبارک نبی پاک سٕنٛز سیٖرت پاک چھِ اتھ روڈ میپس پٮ۪ٹھ گوٚژھ زندگی ہُنٛد ہر کانٛہہ قدم پکُن کوٗشِش کٔرمٕژ مےٚ چھِ زندگی منٛز پننِس ٹایمس کٔرمٕژ ٹایم پابنٛدی بہٕ کمہِ ساتہٕ کیاہ کرٕ مےٚ چھُ اکھ عادت ییٚلہِ بہٕ صُبحن نِندرِ وۄتھٕ پنٕنۍ مذہبی یِم اسہِ رسوٗمات چھِ تِم کمپٕلیٖٹ کرنہٕ پتہٕ چھُس بہٕ قلم تُلان کہِ آز دۄہس منٛز کیاہ چھُ مےٚ کرُن تہٕ یہِ دِمہٕ بہٕ سارنٕے زندگی چھِ آسان مۄختصر ییٚتہِ چھِ زندگی ہُنٛد ریشو وٕنکٮ۪ن 60 ؤری عام ریشو پتہٕ چھُ کانٛہہ ہیوٚر تہِ گژھان سٮ۪ٹھاہ کم کینٛہہ چھِ بۄنے نیران دُنیا منٛز سٮ۪ٹھ مگر نارمل ریشن چھُ 60 ؤری اتھ سٲرسٕے وننُک غرض چھُ مےٚ ٹایم 60 ؤرین منٛز چھِ اسہِ 60 ؤرین نِندِس دۄہ تہٕ راتھ وقتس منٛز چھِ اسہِ 30 ؤری نِندٕر نٮ۪صٕب چھُ گژھان نِندرِ سۭتی پتہٕ روٗد نٮ۪صٕب تِم گٔے 30 ؤری تتھ منٛز گٔے 10 ؤری بچپنٕکۍ 10 گٔے جوٲنی ہِنٛدۍ 10 گٔے بُڑاپٕکۍ بچپنٕکۍ 10 تہِ چھِ اسہِ وۄنۍ ضایے أزکِس جوٲنی ہِنٛدۍ 10 تہِ ضایے بُڑاپس منٛز کیاہ کرِ سُہ عیالس قومس سُہ کیاہ ہیٚکہِ دِتھ لہذا یِم سٲری چیٖز نظرِ تل تھٲیِتھ چھِ مےٚ تہِ چھِ پننِس ٹایمس فِکسیشن بنٲومٕژ ییٚلہِ أسۍ وٕچھو اسلٲمی طور اسہِ چھِ پانٛژھ وقت نٮ۪ماز فرض یہِ چھُ پانٛژن ٹایمن منٛز امہِ خٲطرٕ چھُ اسہِ تورے ٹایم مُقرر ٹایمن پٮ۪ٹھ کٔرِو سا نٮ۪ماز ادا چاہے سُہ مسجِد منٛز آسکھ چاہے سُہ گرِ آسکھ چاہے سُہ زٔمیٖندٲری منٛز آسکھ چاہے سُہ بٮ۪مار آسکھ چاہے سُہ اورٕ آسکھ چاہے سُہ تیمم کرکھ چاہے سُہ اِشارن منٛز پرکھ یہِ چھے پرٕنۍ گۄڈنٮ۪تھ چھُ ہر کٲنٛسہِ مُسلمانس اسہِ امہِ خٲطرٕ گۄڈنیُک ٹایم کڑُن دیٖنٕچ تعلیٖم پننٮ۪ن بچن دِنۍ دیٖن کِس ٹرٛیکس پٮ۪ٹھ تھاوٕنۍ دُنہِچ تعلیٖم دِنۍ تتھ ٹرٛیکس پٮ۪ٹھ تھاوٕنۍ تہٕ پتہٕ ییٚلہِ پانہٕ چھُ اتھ ٹایم فِکس مےٚ ہسا چھِ دۄہس بہٕ چھُس 60 ؤرین ہِنٛز اتھ یہِ چھِ مےٚ کِتاب اکھ بنٲومٕژ یُس بہٕ تۄہہِ ونان چھُ یہِ چھِ مےٚ لیچھمٕژ اکھ نُسخہٕ
مگر اچھ بد قسم اچھ سار زندگی ژلان کرنجلہ پنہ پن نیرت آج بوڑ بار المیہ بوڑ بار المیہ ونکن کائنات من بنوت سار زندگی ضائع گھن یہ ایجادات آئی یہ سہولیت آئی یہ امریکہ تم ژتجی گنٹ ایر لگان اچھ فونس لگان زی منٹ اس کچھ سہولیت آئی یہ دہن رشتہ دارن دہ دہ لگان گھنس تک ہکو دہن منٹن من دہنی رشتہ دارن یہ حس یہ خبر پوزشی کرت یہ دنیا مسلہ مسائل دہن مز روپ خرچے تک ہکو بڑے آرام سان نیٹس من دنیا ونکن سور ماحول وچت ات استعمال کران بچس دن اس پن گپ شپ کران سانہ ماج بینی واچ ات پہ گیس چولس وی بروٹھ لائٹر وہ لائٹر تہ اور ام کو وجہ بنو یم تہ دنیا من مرض تم ونکن سان جسم وتمت تم ساری مرض اس اس ٹائم وی بچو سہ ہسپتال من کڑان سہ دوا وان من کڑان اس سن پن کلچر تھی وچو سان گرن من صبح مہنی نیران لوٹ ہیت دود ان خطر سان زنان سے نیران ٹیسٹ کرنے خطر اور گیس چولس مہنس پی صبح پیارو سڑکہ پہ سن سور پن اتو دفن کرت اور فرمو نبی پاک صلی اللہ علیہ وسلم اگر دنیا من امن آ ذریعہ ترے چیز اہم اخ کرو بڑس عزت لکٹس کرو شفقت ات باڈر کن جائے ہم چا مسلمان چا سی پادری نہ بزرگ کو عزت لکٹس کرو شفقت مائے محبت آو دویم کرو پانس ہرم ترو نظر یل یہ بڑس کن تجارت والس نظر تراون یہ پتہ گھن پریشان یہ پہ بدل بدل خرافتن من گھ پانس بن ترو نظر یا رسول اللہ صلی اللہ پانس بن کی دپک یمس اس گاش دار آس سہ گھ انس ترو نظر مے کس نعمت اس چور آس سہ گھ پنہ زبان ترو نظر مے کیا اس لوگ آس صحت من گھ پن ترو نظر اس امیر آس غریب گھ ترو مے ام بن نظر ہت یہ پہاڑ من ان شونگنس کن امس ہسا یہ نفس مطمئن یہ ہسا گھ اطمینان حضل نار گھ ختم اور یہ دنیا کی سوری لہ لگر یہ پکہ آرام سان یہ مون اخ گزارش اچھا خان صاحب تم تو سان نظرین اس تمہ وقت ٹرانسپورٹ اس تمہ وقت کیا اس تمہ سات اسا کنس گاڑ اسا تھی کت پہ سو اگر تھی اکس جائیں پہ بیس جائیں اس پیون گھن تھی کیا اسو استعمال کران تو بیو ون تھی سان نظرین یہ کہ تمہ وقت کوتا اس سرجر سرجر کوتا اس مطلب ماز کئی اس ژوٹ کئی اس ون تو سان نظرین تھی اس سہ دور اس مے پنہ زندگی یاد کنوہ شیتھ شُہٹھ پانٛژہٲٹھ شُہٹھ پٮ۪ٹھ چھُ مےٚ تہِ تھوڑا پوٗرٕ یاداش تہٕ تمہِ ساتہٕ اوس سڑکہٕ تہِ آسہٕ واریاہ کم بالکل سڑکن ہُنٛد نِظام اوس واریاہ کم تہٕ مےٚ یوٚتانۍ چھُ وٕچھمُت بسہٕ پانٛژھ شےٚ آسہٕ اسلام آباد یُس ونکیٚن عدالتس برونٛٹھ کنۍ چھُ سومو اڈا أتھۍ ٲسۍ ونان کے ایم ڈی اڈا اتھ منٛز تہِ آسہٕ پانٛژھ شےٚ بسہٕ آسان بالکل تہٕ ییٚتہِ چھُ مٹے اڈا اسہِ ییٚتھس یا رانی باغ نِش یہِ اوس یورُک سایڈ پہلگام سایڈ تہِ یورٕ سون چھِترگُل سایڈ یِمن تہِ آسہٕ زٕ ژور بسہٕ زٕ پانٛژھ بسہٕ آسہٕ یِمن بالکل یہِ اوس پرٛیویٹ ٹرانسپورٹ بیٚیہِ ٲس گورمینٹن تہِ تھامژٕ کینٛژن روٗٹن پٮ۪ٹھ گورمینٹ بسہٕ تِم تہِ آسہٕ کم کٔلیٖلس منٛز چلان تہٕ بیٚیہِ آسہٕ کینٛہہ مۄخصر ٹیکسی پانٛژھ ٲٹھ آسان اسلام آبادس منٛز ایمبیسڈر کار تہٕ پانٛژھ ٲٹھ آسہٕ تِمن تہِ تہٕ بیٚیہِ اوس ٹانٛگُک نِظام زیادٕ پَہن ٹانٛگ اَڈٕ ٲسۍ زٕ ژور اکھ مَٹٕنۍ اَڈٕ ٹانٛگ اَڈٕ یِتھٕے پٲٹھۍ اوس کھنہٕ بل اَپارِ کھنہٕ بل مُختٔلِف جاین مَٹنَس اوس یورٕ وَسُن اَسہِ أتھِس بونہِ باغس نِش ٹانٛگہٕ پانٛژھ شےٚ آسان لٔگِتھ کیٖربلٕکۍ ٲسۍ پانٛژھ ہٲٹھ ٹانٛگہٕ یِہوے نِظام اوس بیٚیہِ أمِس تھوڑا آسہِ ہا تہٕ مگر واریاہَس کالَس تانۍ چھُنہٕ تہِ وٕچھمُت کٲنٛسہِ آسہِ ہا سکوٗٹر اَنان سُہ تہِ آو پَتہٕ سُہ نِظام پانٛژھ سَتھ پٮ۪ٹھٕ تہٕ بیٚیہِ گٔے یِہوے سایکَلا ییٚلہِ آسہِ ہا کٲنٛسہِ یہِ اوس نِظام تہٕ وۄنۍ یِم جان اوسوٗدال آسان مالدار آسان یِم ٲسۍ اَکھ زٕ گُرۍ تھاوان أمِس اوس زیٖنانا ویٖنانا آسان یہِ گٔیو سوارِ وول پَتہٕ کھژو یہِ گُرِس آسہِ ہَس کٲنٛسہِ رِشتہٕ دارَس نِش گژھُن تجیتَس نِش گژھُن پیٖر صٲبَس نِش گژھُن کُنہِ جایہِ کَران ٲسۍ تِمَن دۄہَن یہِ گۄڈٕ گۄڈٕ گُرٮ۪ن ہُنٛد اِنتِظام تہٕ پَکناوان ٲسۍ یِتھَے پٲٹھۍ مےٚ چھُ یاد یہِ حظ یہِ اَتھ ٹرٛانَسپوٹَس سۭتۍ
فادرن مین تم کنوہ شیت تروٹس من یت سہ رائل اینفیلڈ آج اون تم تھی ساری وچان تک زبردست ٹھپرائے گا لکٹ شر وچان گو پہ سہ دورا پتہ اون بیس تو من میں تک ون ہے ٹھپ ٹھپ موٹر پکان اس سہ پہ آو بیاکھ دور ان پریویٹ ویکل فادرن مین تہ ان تم سات شاٹس من جیپ تم سات تقریباً دہ کہہ وہر پتہ اس نیون مے کن سات بہت تم سی وسان تراون کھنبل اس پمپ تل پمپ یہ حض مند قلس نش بیاکھ تھانس بن کن شہر کن ہند بیاکھ کھنبل ہو یہ حض سہ پنڈت جی این اپار کالجس نش بھوشن لال یم ترے پمپ مے زین من لکچار ان جائن اس فادر مزے ٹھہران پانچ ترہن پونسن اس پیٹرول لیٹر شوہٹس مز پانچ ترہن پونسن تو دہ پہ ڈیزل لیٹر شوہٹس مم پتہ رود کھسان پہ گئی ات روپے پہ ڈوڈ روپے دہ وہ وہ ترہ تو شیت پہ لوگ نا پی کی اکت پہ گو پہ شیتس تان تہ رود مزے دہ مزے پانچ مزے کھوت ات اٹھان ثوران اٹھان ثوران شیت پہ لوگ ات پہ دہ روپیے وہ روپیے ترہ روپیے تو ونیک تم ووت اتس اچھا سٹھا کم آس پریویٹ گاڑی تہ سٹھا کم آس بس تہ ساری چیز کم کم بالکل کم تو سست دور اس ٹرکل انون کس دہس یا کمہ اس ٹھیک دری ست نظام تھوڑا مے یاداش ہتھ روپیے دون دہس ٹرکہ مزورس مزور پیشن ست تعلقات روپے ستھس من دون دہس کمہ ات اچھا یہ امیک نظام تو یہ پہ ثوران اسلام آباد کرائے مٹن پہ ٹانگس دن ثوران تہ کن سات دہ پونس تہ دن اس مٹن سروس بس چلان تک اہس سٹوڈنٹن دہ پونس تہ آسان وہ پونس تہ آسان ات رینجس من اس پکان یہ سٹھا کم آ نظام اس یہ کہ ام سات سری نگر آسہ گھن تو ات ات کے ایم ڈی اڈس من بس لگان امس نمبر آسہ ات مزے ات سوار تمہن دن اس ترہ پانچ ترہ ژتجی سوار تین آسان بس لکچے بس آس یل برابر گئی اد بس نا ات گنٹہ لگیا دون گنٹہ لگیا ڈوڈ گنٹہ لگیا توتان اس انتظار کر انتظار کر یہ حال اس اہس شتر کل بس تو ات تہ اتھے پاٹ انتظار کران اہس یت سنس سائڈس یت تیز سوار آس اہس کھاڑان گوڑ اکس بس پہ یل سوار پہ دپان وی کھسے بیس بس تھی سوار وہ یہ نظام تہ مگر ٹانگک نظام تہ مگر اخ چیز اس بس من بہم تو سکون ٹانگس من بہم تو سکون گرس پہ کھسا تو سکون سائکلس پہ کھسا سکون یت سوار من کھسا تک من سفر تہ لطف پتہ منزلس وات تہ لطف پتہ واپس یت تہ لطف آز یل جہازس کھسان دپان ات گو لیٹ آز چھ لطفہ کن آز بامبر آز بامبر عیز فرق تمہ سات کس تو ونکن کس بازر تہ وسائل تہ بنے پونس تہ ونکن تیل اس ہتن نیرن کس یت گام اڑ لچھ یپر یت اوکر سائڈس تت چھس من اکس پنڈت جی پنژہ ساس پتہ یل گورمنٹن بوز امس پنژہ ساس روپیے تتھ تھو گام سی ناو اڑ لچھ اوا یہ تتھ پہ تین تمس پنژہ ساس روپیے تک پیو پتہ ناو اڑ لچھ تو یہ اڑ لچھ ونکن لکٹ شرس چندس آسان پونسہ آو بے وفر مگر ساری چیز نین بیس بہ ون بی تمس کی کمیونٹس لکھان تم لیکن تمہن اجازت بہ یہ ون بہ ون دلچ تو بی حقیقت یسان مے ون پتہ آس کانس کمیونٹس لکھن سہ لیکھ مے کیا گھر بہ لکن ہند خاطر کی ساخ مے نش مے ونی پن سا زندگی یس گزرے عام یم میانہ عمر ہند یا سانہ عمر ہند زٹ یمن کھس بوجھت بڑ لطافت یمن کھس لطافت اور یم ونکن یم گژھن حیران یم گژھن حیران سانین مالین ماجن کس صاف ستھر تو آرام زندگی سکون زندگی تو ڈاکٹر ات امیک نظام اس صحت نظام اس مٹنس من تم پریت کول تم سند عرقس پہ شیت پرسنٹ بیمار بدلان یت شوجی کاک تہندس عرقس پہ شیت پرسنٹ بدلان پتہ آو دم دور سردار نانک سنگن تم اس کن شرینج تھومت لکہ ہتس دون ہتن ٹیٹنس ویٹنس انفیکشن اس نا کانسی گھسان تو ماے محبت اس زبردست
اتمز اوس بوٹ ڈاکٹر یت میانہ میانس لکچارس یل مے یاد چھ پیون ڈاکٹر ملا صاحب اوس اسلام آباد شہر باقیس ہسپتالس گوڈ نیک بوڑ بار ڈاکٹر ڈاکٹر ملا صاحب پتہ اوس ڈاکٹر زتشی صاحب یم اس بٹ ڈاکٹر یت یون ماننا اچھا یمن ہسپتالن مز سٹھا کم گژھن نہ اوس ٹیسٹ نہ اوس کہین تیلہ اس ونان ہڈ وال پیٹھ تنس تان ات اس ونان یڈ یت دود یت پورشنس مز کریو امس کرو یڈ دود گوڈ نیک گیو گھر علاج بودان تھوک لکٹس بچس بودان تھوک نتہ دن ٹھت چائے یہ سا گھر امی سی ٹھیک کی گروٹ وروٹ سردی وردی ماشس گم اگر مشل گھا تیل تمی طریقے گری کر کھنڈا ونڈا ہو یہ شیت پرسنٹ اس گری علاج گا تبابت ست خان صاحب تھی ونو یہ کھیلن ہند ونو تہ مطلب ات مجھ کی گیم اس مجھ ثور یت مجھ کتان چھپ چھپڑ ون بیسمت سہ لوگ لنگس کتان گند بی گھر مز گند سہ کت کیا تم گیم کیا سا بنیادی اسان ییٚمہِ ساتہٕ اکھ بوٚڑ بار سانیہ چھُ وٕنکیٚن سانٮ۪ن یِمن لۄکٹٮ۪ن بچن تہٕ سُہ گوٚو نِندرِ ہُنٛد نِندٕر چھِ آسان بچپنس منٛز بڑٕ ٹٲٹھ بالکل تہٕ اسہِ اوس اکھ رحمت خۄداے سٕنٛز أسۍ ٲسۍ 10 بجے سکوٗل گژھان 10 بجے 10 بجے آرام سان ٲسۍ صُبحن وۄتھان پتہٕ ٲس یۄس اسہِ وردی آسہِ ہا وردِیان پردِیان مشکان وشکان بیگس منٛز آسہٕ کِتاب زٕ ترٛےٚ آسان زیادٕ اوس نہٕ یہِ اوٚور لوڈ کینٛہہ یُس نہٕ اوٚور لوڈ آز بچن چھُکھ تھوٚومُت تہٕ پتہٕ ٲسۍ نیران أسۍ وارٕ کارٕ سکوٗل تہٕ واژٕ ٲسۍ سکوٗل سکوٗل منٛز کَریو پتہٕ ٲس بجن تتہِ کٕم ٲسۍ پیٖرڈ ویٖرڈ پننہِ حِساب اکہِ بجہِ ٲسۍ گٲنٹی وایان نیران ٲسۍ أسۍ رِسس ٲسۍ تتھ ونان رِسس آیے گرٕ تہٕ اتہِ ٲس آسان بتہٕ مےٚ نیران تیار تِمن دۄہن اوس سیُن یِہوے دۄدا وۄدا اوس زیادٕ پیور دۄد بیٚیہِ چٔٹنیانا ہکانا وکانا کیاہ اوس تمہِ ساتہٕ تہٕ بس یہِ اوس آسان بالکُل تیار اتھ دِژے بتس 2-3 منٹ یہِ کھیٚیو نیران ٲسۍ بیٚیہِ ٲسۍ سکوٗل وارٕ کارٕ واتنٲو ییٚتہِ ٲسۍ 2 بجہِ گٲنٹی وایان تہٕ گٔیو پتہٕ دوٚیِم میٖٹِنٛگ ٲسۍ شروٗع 4 بجن تانۍ تہٕ اتھ منٛز اوس 4 بجہِ ییٚلہِ ترٛایکھ پتہٕ نیران ٲسۍ أسۍ پننٮ۪ن گرن واتان اتہِ اوس آسان اسہِ بیٚیہِ بتہٕ پھٔلۍ ہنا تیار بالکُل بس کھیٚیو بتس 2-4 منٹ بالکُل تہٕ پتہٕ ٲسۍ أسۍ ترٛایے یِم کِتاب وِتاب درٛایے أسۍ مُطابِق موسم کیاہ چھُ درٛایے أسۍ گیم گِنٛدنہِ تہٕ گۄڈٕ اوس گِنٛدان ٲسۍ تتھ ٲسۍ وَنان لٔٹھچِچ لوٚٹھ سُہ اوس آسان اکھ لۄکٕٹ لوڑیانا بیٚیہِ ڈنڈانا أتھۍ ٲسۍ ترٛاوان ٹھِل دوٗر گژھِ ہا تہٕ سُے اوس اکھ تتھ تہِ اوس اکھ مزٕ تمہِ پتہٕ اوس دوٚیِم اسہِ آسان اتھ لٔٹھکِس لٔٹھِس منٛز چھُ اوسمُت سوارِ اکھ أکِس چٮ۪وان حظ سُہ لٔٹھکِس لٔٹھِس منٛز گوٚو اگر أمۍ یہِ ہسا یہِ دوٗر ترٛایے ٹھِل تہٕ یہِ ہسا یہِ تیٚلہِ اوس پتہٕ یِم أنٛدۍ پٔکۍ آسان اتھ یِم ٲسۍ یوٚتانۍ نہٕ سُہ بیٚیہِ پیٚیہِ ہا بۄن واپس توٚتانۍ ٲسۍ أمِس آسان پٮ۪ٹھ کَنۍ سوٲرۍ کھسان ٲسۍ یِم أمِس ہسا ترٛوو ٹھِلہٕ دوٗر گُر بٔنِتھ آ گُر بٔنِتھ اوس پیٚوان روزُن روزُن اوس اَسہِ اَکٮ۪ن ہُمۍ سُنٛد گِنٛدن وٲلۍ سُنٛد بیٚیہِ اوس ہُم روزان توٚتانۍ یہِ ہسا یہِ رُکوٗوَس منٛز تہٕ ہُم ٲسۍ لٔڑکہٕ چٮ۪وان سوارِ دوٚیِم اوس اَتھ منٛز بیٛاکھ تَتھ ٲسۍ ژکھَے وَنان سُہ اوس بیٛاکھ آسان أتھۍ منٛز گیم ترٛیٚیِم گیم ٲس اَتھ منٛز اَسہِ اوس کٕرکٕچ موٗل آسان اکھ ڈنڈا اکھ ٲسۍ تھاسان تَتھ پٮ۪ٹھ ٲسۍ ڈنڈٕ تھاوان تہٕ چٮ۪وان ٲسۍ تَتھ پٮ۪ٹھ سوارِ چٮ۪وان ٲسۍ ہورٕ تہِ ٲسۍ تَتھ 2-3 کھسان یورٕ تہِ 2-3 یِتھ پٲٹھۍ آز چھِ یِمو بَنٲومٕتۍ تِمن پارکن منٛز تِم کیٚنٛہہ چیٖز تہِ جوٗلہٕ تہٕ یہِ تہِ اوس اکھ اَتھ تہِ ٲسۍ بِلکُل اکھ سوٲرۍ لٔکٕر ہُنٛد آز چھُ شیشتٕرو یِوان آ بِلکُل ترٛیٚیِم اوس اَسہِ یہِ حظ یہِ أہم أسۍ ٲسۍ گرٕ منٛز گِنٛدان کَنہِ پھٔلۍ 7 ٲسۍ تھاوان پیوٚٹھُس پٮ۪ٹھ پَتہٕ ٲسۍ دوٗرِ اَتھ دَجہِ ہِنٛز بال ترٛاوان اگر یہِ پیٚیے تہٕ بَس پَتہٕ ٲسۍ یہِ بیٚیہِ پیوٚٹھُس پٮ۪ٹھ کھالان یہِ تہِ ٲس اَکھ گیم اَمہِ پَتہٕ ٲس بیٛاکھ گیم ٲس یہِ حظ یہِ گٔیو یہِ دولہِ ہِنٛز گیم بیٚیہِ ٲس کَبَڈی تہِ اوس کِرکَٹ تہِ اوس تیوٗت اوس نہٕ کِرکَٹ درٛاو سانہِ وِزِ ییٚمہِ ساتہٕ سٲنۍ جَنریشَن آیہِ میٛانہِ عُمرِ ہِنٛدۍ تَتھ منٛز روٗد کِرکَٹ تہِ پَتہٕ أہم تہٕ اورٕ سُہ کِرکَٹ کیٛاہ اوس کِہِر بَلُک کِرکَٹ برابر مےٚ تہٕ مےٚ ہیوٚر مےٚ بۄن یُس ییٚتہِ کیڈَر چھُ وٕنکیٚنَس تِم چھِ بَڑٕ تعلیٖم یافتہٕ تہِ تِم وٲتۍ اَصٕل اَصٕل پوسٹَن پٮ۪ٹھ تہِ تہٕ تِم آیہِ واریاہ رِٹایر تہِ اَکھ بَڑٕ بہتریٖن یہِ ہسا کِرکَٹُک نموٗن اوس یہِ کِہِربَل ہیرگام بۄنگام یہِ اوس نموٗن ڈِسٹِرٛکَس منٛز یِم ٲسۍ کالیج لٮ۪ولہِ منٛز تہِ بَڑٕ أہم رول ہاے سکوٗل لٮ۪ولہِ منٛز تہِ ییٚتہِ مِڈَل لٮ۪ولہِ منٛز تہِ یہِ اوس بَڑٕ أہم ییٚتیُک اور تَتھ سۭتۍ ٲس بَڑٕ بیٛاکھ چیٖز یُس اَسہِ سٲنۍ بُزرٕگ مٲلۍ بٕڈِبَب ٲسۍ تہٕ تِم ٲسۍ اَسہِ یِمَن گیمَن سۭتۍ سۭتۍ روزان أسۍ ٲسۍ گِنٛدان تِم ٲسۍ أنٛدۍ کِنۍ بِہِتھ آرٕ کَنڈُل دِوان تَماشگیٖر آ یُتھُے کانٛہہ اَصٕل اَتھ منٛز آیہِ ہا پَنٕنۍ ایٚکٹِوِٹی أمِس اوس زَبردَست تالٮ۪ن ہُنٛد گوٗنج گژھان أمِس اوس تالٮ۪ن ہُنٛد گوٗنج گژھان بَڑٕ حوصلہٕ اَفضٲیی ٲسۍ دِوان أسۍ پَنٕنۍ تِم بُزرٕگ بِہِتھ تِم تہِ ٲسۍ ٹایم کَران صرف اَسہِ سۭتۍ تہٕ اَسہِ تہِ ٲسۍ دِوان
اَتھ کہِ تُہۍ چھُو پٔزۍ پٲٹھۍ اَصٕل کارَس منٛز, تُہۍ چھُو صحتہٕ کِنۍ تہِ ٹھیٖک, تُہۍ چھُو دٮ۪ماغ کِنۍ تہِ ٹھیٖک, تُہۍ چھُو نہٕ کُنہِ غلط کارَس, تِم ٲسۍ اَسہِ دِوان اَتھ منٛز حوصلہٕ. یہِ اوس بوٚڑ اَکھ, یہِ اوس تقریٖباً 10-10 ؤرۍ یَن اوس یہِ نِظام ییٚتہِ چَلان بُزرگَن, تہٕ یہِ سون کیڈَر اوس, اَتھ منٛز ٲس پانہٕ ؤنۍ کَمبِنیشَن. یہِ اوس اَمہِ ساتہٕ تہِ خۄداے سُنٛد دیُت. اَسہِ ٲسۍ پَتہٕ شامَن أسۍ ٲسۍ چھَپ چھَپڑِ گِنٛدان, دَہَن بَہَن, 10-12 لٔڑکہٕ, اگر پنٛنہِ محلٕکۍ 15 لٔڑکہٕ آسان, اَتھ ٲسۍ أسۍ زٕ گرُپ کَران. اَکھ گرُپ اوس یہِ حظ یہِ اَکٮ۪ن روزان, بیٛاکھ بیٚیَن, تہٕ یَتھ گرُپَس نیرُن آسہِ ہا تہٕ ہُم ٲسۍ تھاوان أچھ بنٛد تہٕ ہُم ٲسۍ نیران, تِم ٲسۍ پَتہٕ مُختٔلِف جایَن پَنُن پان تھاوان غٲیِب کٔرِتھ, تہٕ یِم ٲسۍ نیران سٔرٕچ کَرنہِ. یِمَن ٲس اَکھ دوڑ دوٚب لَگان, بیٚیہِ ٲس یِمَن دٮ۪مٲغی قوت لَگان اِستعمال, آش کَتتھَس. تہٕ ٲخٕر 5-8 مِنٹَن منٛز ٲس اَکھ گیم یہِ ختم گژھان, کٲنٛسہِ نَتہٕ کٲنٛسہِ ٲسۍ یِم رَٹان تہٕ پَتہٕ ٲسۍ دَپان بَس دۄد ہَسا, لایان ٲسۍ ژٔنٛڈ تہٕ گژھان ٲس گیم بنٛد. پَتہٕ ٲسۍ ہُم یِوان, تِم ٲسۍ تھاوان بنٛد, ہُم ٲسۍ گژھان. یہِ اوس گَنٹہٕ, 1.5 گَنٹہٕ، 2 گَنٹہٕ، 1.5 گَنٹہٕ پیٚٹھۍ پیٚٹھۍ شامَن گژھان, تہٕ سانہِ یِم ماجہِ بیٚنہِ کورِ آسہٕ یِم آسہٕ تَتھ گَنٹَس کھنٛڈَس پَنٕنٮ۪ن پَنٕنٮ۪ن آنٛگنَن منٛز یِم آسہٕ روٚخ کَران, یِم آسہٕ تَتھ سۭتۍ آورِ, أسۍ ٲسۍ یَتھ سۭتۍ آوٕرۍ. اَسہِ اوس نہٕ ٹایمٕے یِوان غلط سونٛچنہٕ خٲطرٕ, غلط کَرنہٕ خٲطرٕ. آیے کھیٚیو بَتہٕ تہٕ شۄنٛگے. یہِ اوس تَمہِ ساتہٕ ایٚکٹِوِٹی, یہِ ہَسا یہِ فِزِکٔلی تہِ, یہِ اوس مٮ۪نٹٔلی تہِ, یہِ اوس کِردارَس پٮ۪ٹھ تہِ اَکھ بٔڑ بارٕ چَلان مُہِم اَکھ. اَمہِ سۭتۍ اوس سورُے کَنٹرٛولَس تَمہِ ساتہٕ, یُس اَسہِ نِش وٕنکٮ۪ن سورُے دوٗر چھُ. ییٚمہِ سۭتۍ مطلب یِم گیمنہٕ آز یِمَن گِنٛدنہٕ چھِ, خٲلی چھُ موبایلَن پٮ۪ٹھ یِوان گِنٛدنہٕ وٕنکٮ۪نُک چھُ اَتھ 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 ڈرٛگَس سۭتۍ گٔے. اَتھ چھُ بوٚڑ بار وجہ یی کہِ اَسہِ ترٛوو پَنُن کَلچَر ہَتھ ہر رنٛگَس منٛز. تُہۍ وٕچھِو ییٚتیُک تعمیٖری کَلچَر یُس اَسہِ اوس, سانہِ جایہِ کِتھ پٲٹھۍ آسہٕ لوٗبَن گرمی تہِ آسہٕ دِوان, گرمی نِش تہِ آسہٕ بَچاوان, سردی نِش تہِ آسہٕ بَچاوان. سُہ تہِ ژھُن اَسہِ سُہ تہِ ژھُن اَسہِ تَباہ کٔرِتھ. بہٕ وَنو تۄہہِ, ییٚتہِ ٲس تَمہِ ساتہٕ گُپنَن تہِ ٲس سٲنِس لۄکچارَس منٛز پانہٕ ؤنۍ کَمبِنیشَن. ییٚتہِ اوس یہِ ہَسا یہِ ہیرٕگام, بۄنہٕ گام سورُے برابر, وَنتراک چَکَس تانۍ گوٗرۍ ٲسۍ ترٛوٚنٛگسٕے پٮ۪ٹھ کھَسان, خۄدا کٔرِنۍ تِمَن مغفرت, درٛاے تِم سٲری, تہٕ تِم ٲسۍ کھَسان 5-6 گوٗرۍ صُبحن. گُروان اوس ییٚتٮ۪س بوٚڑ بار, اَتھ منٛز ٲسۍ سٲری گُپَن, ژھاوٕلۍ, کَٹھ یہِ تہِ آسہِ ہا, تہٕ یِم ٲسۍ سٲری درجہٕ بہ درجہٕ اوٚت واتان, اَتہِ ٲسۍ یِم رَٹان, یِم ٲسۍ نیران کاروان کِس صوٗرتَس منٛز یہِ حظ یہِ بیٚہن پِنٛجَن. دوس کھیٚوُکھ تَتہِ گُلہٕ کھُلہٕ گاسہ واسہ, 4 بَجے گٔیو یِہُنٛد رِٹٲرٕن ڈِسپٕلنَس تحت, یورٕ تہِ ڈِسپٕلنَس تحت, تورٕ تہِ ڈِسپٕلنَس تحت, تہٕ آیے ترٛایَکھ. یُتھ اوس گُپنَن تہِ نِظام تَمہِ ساتہٕ. یہِ گُپُن اوس گوٗر ترٛاوان گُروان پٮ۪ٹھ یَلہٕ, یہِ أمِس گُپنَس ٲس پَتہ, یہِ اوس اَنڈَر کَنٹرول, مےٚ کوٚت چھُ گژھُن, یہِ اوس پنٛنِس گَرَس منٛز واتان. یہِ ٲس اَکھ, آ, یِمَن ٲس پانہٕ ؤنۍ, گُپنَن تہِ ٲس, چاروایَن تہِ ٲس پانہٕ ؤنۍ برادٔری. پَتہٕ ٲسۍ یِم گوٗرۍ یِوان اورٕ اَتی پٮ۪ٹھ, یِمَن اوس پَنُن محلہٕ ہٲیِتھ, آیے گَرٕ پَتہٕ گَرٕ, نِیَکھ توٚملہٕ چھَٹانٛگَن ٲسۍ چھَٹانٛگَن, بیٚیہِ ٲسٕکھ اَتہِ دَپان چاروٲے ووتا, أمِس تہِ اوس واچَن واڈ, یہِ ووت, یِمو گوٚو کُنہِ جایہِ کٲنٛسہِ ہِنٛدِس فصلَس, یہِ ما گوٚو غٲب, أمِس پٮ۪ٹھ ما سَپدیو کانٛہہ حٲصِل. أمِس ٲس شامَن پَتہٕ واپَس آسان حٲضری, یہِ اوس گَرٕ پَتہٕ گَرٕ یِم گوٗرۍ پھیران, یِم ٲسۍ چاروایَن حٲضری. اگر کانٛہہ مِسِنٛگ آسہِ ہا, أمِس ٲس پَتہ آسان کَتھ اَندَس گوٚو, یہِ اوس أمِس دِوان حوالہٕ, ہوٚتھَس ژوٚل یہِ ہَسا روڈٕ پٮ۪ٹھ أکِس اَندَس, تَپٲری دیٖزٮ۪س نظر. صُبحن اوس گۄڈنٮ۪تھ أمِس پُرشُس آسان گُپنَس, سُہ ووتا گُپُن, تۄہہِ روٚٹوا. یہِ اوس گُپنَن ہُنٛد حال. اِنسان آز چھُ بِلکُل بیگَنٛڈ گوٚمُت سورُے, آز چھُ بیگَنٛڈ گوٚمُت سورُے. یِژھ تہِ وٕنکٮ۪نَس سہوٗلیت آیہِ, مگر مول چھُنہٕ نیٚچوِس پِرٛژھان, موج چھَنہٕ کورِ پِرٛژھان, بوے چھُنہٕ بٲیِس پِرٛژھان, ہَمساے چھُنہٕ ہَمسایَس پِرٛژھان, سورُے چھُ وٕنکٮ۪نَس گوٚمُت مٮ۪کنِکَل آسان. بَس فونَن سۭتی یوٗت یہِ فٲیدٕ منٛد آیو, مگر اَسہِ چھِ اَمہِ کِس نۄقصانَس کُنُے یوت گژھان. اَسہِ چھَنہٕ کٕہٕنۍ چیٖز وٕنکٮ۪ن پَیی بَچہِ سُنٛد کِردار کوٚت ووت, یہِ کوٚت ووت. بَس ٹاے لٲجِس, کِتاب بُہرۍ تھٲوٕس پٔتۍ کِنۍ, یِژٕے چھُ پَتہ. بَس ایٚگزام سٮ۪نٹَرَن منٛز تہٕ کَمپیوٗٹَر سٮ۪نٹَرَن منٛز تہٕ یہِ ہَسا کَمپِٹِشَن سٮ۪نٹَرَن منٛز, یِژٕے چھُ. باقٕے یۄس أمِس نیٚبرِم زِندگی چھِ, کانٛہہ مول موج چھُنہٕ وٕنکٮ۪ن أمِس واچ اینٛڈ واڈ کَران کٕہٕنۍ. اچھا خان صٲب, سانٮ۪ن ناظریٖنَن ؤنۍتو تُہۍ کہِ تُہۍ چھُو اُنجمُل تبلیغ الاسلامَس تہِ وابستہٕ وٕنکٮ۪س, یِہوٚے تنظیٖم کیٛازِ کٔرٕو تۄہہِ چوٗز حظ, اَتھ سۭتۍ کیٛاہ مُدا مقصد چھُ تۄہہِ حظ روزنُک؟ یہِ چھُ اَکھ بہتریٖن سوال تُہُنٛد کہِ زِندگی ہُنٛد یُس یہِ ٲخری پڑاو چھُ, تۄہہِ کیٛازِ چھِ وابستگی جموں کشمیٖر تبلیغ الاسلامَس سۭتۍ؟ یہِ ٲس مےٚ اِفتِدان تہِ, تَتھ اوس وجہ. مےٚ یُس بابہٕ صٲب اوس
تمن اس وابستگی حضرت میر صاحب کاشانی رحمتہ اللہ علیہ تین دشتم دشتی بیت اور انجمن تبلیغ الاسلام روحانی بزرگ چھ میر صاحب کاشانی رحمتہ اللہ علیہ آخوس میں بچپن پٹی ذہنس سی اور ام پت سپدو ات سی وابستگی کنوہ شیتھ ستتھ اکستتھ یل ڈاکٹر احسان الحق نقش بندی قیمو ات تنظیمس ست روحی روان رود تو یہ رود تقریباً کنوہ شیتھ شیتس تان بہمس سپاہ سالار سند پہ امس ست ہم عمر زہ پانچ وری زور وری میں زیادہ سو تو لکچار تو جوانی ہند حباب تہندس تت عظیم دورس ست روز کشمکش کہ اہل جماعت وال سنت اس امچ مدر آرگنائزیشن اعتقاد مشن اس اولیاء اللہ ہند جمع غفیر رحمت اللہ علیہ کشیر مز اور یمچ سربراہی کرمز شاہی حمدان صاحب رحمت اللہ علیہ تم آئی اور ختلان پیٹ پنن ٹیم ہیت اور تمو کور یتک معیشت تہ سمبولک دستکاری تہ انک یتک تعلیمی نظام تہ سمبولک باقی یم تہ دنیاس مز ضرورت آس تمن سارنی چیزن پیٹھ اس تہند دسترس اور سہ مشن پکنو تمہ پت جموں کشمیر تبلیغ الاسلام کیو تمو روحانی تہ علمی بزرگو اس ونیک تان کاروان پکن یس ونکن ریاست کن سارنی تنظیمن ہن مدر آرگنائزیشن اور یمس نش ونکس اکھ ہتھ مروجی سکول ماشاء اللہ اس زن اک واقعہ تہ بہ ون کنوہ شیتھ دہ ترٹس من حضرت میر صاحب حضرت قاسم شاہی بخاری رحمت اللہ علیہ امک صدر ہون ہنگ چمرس من اس لاسٹ گام یپ ضلع کلگامس من بالکل تمن دہن کھت تم شن من پلوڑ تو پوتوڑ اس گنڈت اور ات کور اخ سکول قائم یمن سکولن آج انگلش میڈیم ون ات طرزس پہ کورک پریویٹ سکول قائم اس زن ونکن بوڑ بار اخ ہائی سکول تین اور تمہ سات فرمو تمہن رات دس مش گاس گیڑ شان تو پتھر زمینس پہ شنگت امس پائے بڑس عالم دین سن مشن کیا اس لچھ بد بچہ تم ہمو دینی دنیائی تعلیم ہمو سکولو مز تہندس دورس مز پانچ ہتھ سکول ہم مگر وقتس مز ات نہ واتنس مین پاور کم گھنس باقی باقی چیز ہم وات اکس ہتس پہ ات ونکن تعداد ژتجی ساس بچہ ونکن پڑھنا غریبن ہند کم لاگتس پہ اور بہترین دنیائی تعلیم تہ بہترین اسلامی تعلیم تہ کمپلیٹ انسان بننے نیران ہمو سکولوں من یہ ات اخ مشن ام موجوب گوس بور بالکل دوم مشن ات دینی یہ مے وون ات کاروانس ات ضرورت ہر کن جائے امام ضرورت عالم ضرورت خطیب ضرورت اس ونکس تروہ دارالعلوم یمن من ثلن شپین کلگمس من شپینس من اخ بچن ہند دارالعلوم یت ونکس دون زہ ہتھ بچہ تعلیم کران حاصل ہم علما حافظہ بنان یہ بوڑ کاروانہ اخ پکان بالکل بالکل اتھے پٹ پٹ مٹی بکاس من عالم گنجس من گدا پورس من رمبیر پورس من حسنین کریمین اتھے پت سری نگرس من بارہمولہ من جموں خطس من یہ اپر تہ کران تمن بے شمار یہ تم
بچہ چھ گسان یمن چھ اس روزگار ہیکن دت یم چھ مسجدن من گسان یم چھ درسگاہس من گسان یم چھ سکولن من ایڈجسٹ گشت دینی تعلیم پرناون بالکل یہ چھ جمع گفیر اس دیوان ونکنس روزگار اور پن لکن ڈونیشن کرت چھ یم سکول بلڈنگ تہ بنام چھ یہ مانیٹرنگ تہ کران یہ زن کتابن پر نظر تھیت یہ چھ اخ مشن یہ چھ مے دلچسپی یم چھ اخ عظیم سیمی گورمنٹچ کام کران یپر سرکار ات شعبس پہ خرب بوت روپیہ کران تت ترام تھیت چند تھیت ات ست ست یہ عظیم کام پتم ہاتھ وری کران لہذا یہ میون اخ کارن ات تنظیمس بی واپس گچھت ات چھس بہ گوڑ پہ رودمت وفادار آز تہ مے زندگی ہند آخری پڑاؤ ات تنظیمس وسط یہ مشن پکناون تاکہ یہ اعتقاد مشن اخ بہترین انسان ام من سکول تو درسگاہ من نیرت ام ملک تو قوم خدمت کریں اور ان وول نسل اخ بہترین کردار وول نسل بناون خان صاحب تھی ون تو سانے ناظرین کہ زندگی من کمن کمن روحانی بزرگن سی تھی وابستگی روزمت بی کم علماء شخص من سی زیادہ پہم لگاؤ رودمت زندگی من سے مے باسان کنوہ شیتھ ستھ پیٹھ ان پیٹھ بہ عقلی ہندس منزلس من آس اسلامی فہم گو اظہار گوڈنک بزرگ یمس سی اس خاندانی وابستگی اس بڑ بابا جنت گارس تم یوسف صاحب لاڈ موترال فقیر یوسف صاحب فقیر یوسف صاحب رحمۃ اللہ علیہ ہاں رحمۃ اللہ علیہ تو تم تم تل پیر صاحب حضرات ہر دن اس رتس پن مریدن اتیس دون روحانی دینی تعلیم گنان مغفرت منگناون توبہ کرناون تو تین تہ مے کمالات وچمت اور اگر کی مے ونیک تائیں ات اسلام کس پلیٹ فارمس پہ کان قدمہ کان زینا لڑومت تو تم تہند تم روحانیت اثر رود تمو اس تمہ سات ات ڈولمت دعا کورمت تت اس اجابت تو بہ رودس ات ٹریکس پہ اور تم درائے دنیا من پتہ اس تہد پیر غلام نبی صاحب خدا کرن مغفرت پتہ روز ترال ترال تم ست روز پہ وابستگی تم تہ درائے خدا کرنک مغفرت بیس بوڑ بار عالم دین شریف صاحب ترال تو نور صاحب ترال یہندی وسادت اس تم ست گمت ملاقات تہندس ات صحبت من بہت تہند دوان شامل گشت رود اخ اثرا اخ تہد تہ ام پتہ اس ات ترالس من رجب صاحب حامد صاحب تم ست سپدو واریاس کالس ملاقات تم ست گفت شنید گسان رجب حامد گنمات تم ست ملاقات گمت اور تہند روحانی کمالات تو تم ہند تاریس حدس تائیں اس اثر گومت پتہ تہند تمو کلامو سیت روحانی کلا یہ روحانی فض سیت تم تہ درائے یم درائے ساری دنیا من ام پتہ اس میرک صاحب کاشانی رحمت اللہ علیہ بہ لوکٹ مے اس باب صاحب تور نیون تو تم ست لکچارس من تمو شفقت دشت مبارک سنس یت گناہگار کلس پہ تھمت تو تہد ملاقات گومت ام پتہ اس گاندربل اتیس حاجی میر عالم صاحب یم سات تم سی چوشیتس من ملاقات سپدو تم تقریباً تمہ سات ہت وری تہ پیٹھی ہتس تائیں آیا تقریباً تہد سور سہ پیروار تو تم حضراتن سی ملاقات گومت ام پتہ
şu Srinagar'ın mı dos? Aşı Burbar Mufassir-i Kur'an Alim-i Din Arif-i Billah Hazreti Kasım Şahi Bukhari Rahmetullahi Allah İman sıçı var ya mülakat gemit Or Tam koy asar şu münti Kudavayın Kerim'in At İslami Sektör Askur Ruz Ragbat Or Ampat şu Rohani Buzarık Ad Sahib Sopor Rahmetullahi Allah İm Dünyaman Zirai Tımın sıçtı sabdeyi var ya mülakat Tindis At mülakat işte şeyiz gasan tovar Sütü şarap gasan Ampat şu Rasul sahibi Pulvama Tüm teş fana pila Tımın sıçtı şu mülakat gümün Ampat aş Doktor Ehsanul Hak Nakşibendi Koymu İmzan Panne vakti Kunuşa sattı pet Namtastay Ak Valval Angez Dini Alim Oğuz Or Antak Kuşuş Karın Hanfi Maslakas Abiyeri Karnıç Or Tuman Sıçrudu Bu Şanı Başan Tiyiz Rohini Tarbiye Ati Rot Tiyin Tayin Valvaluk Tajrubti Rot Or Sos Ak Aham Doğar Meyni Zindigi Hund Tı Kışirin Tım Nasazgar Halat Tad Doğar Asman Ye Mişan Paknavun Tuman Sıç Sıç Or Sıços Sos Ak Bol Doğar Or Sushumun Tijari Tuman Sıç Ampat Os Asiyat Sarsi Alakas Aşmakam kis Fakir Yusuf Sabnis Rahmetullahi Allah Sarsi Khandana Sıç Yatmaz Fakir Yusuf Sab Tüm Zanakrım Bikya Magar Mum Sab Rahmetullahi Allah Tuman Sıç Gimit Varya Didar Or Tati Mustafa Sab Rahmetullahi Allah Tuman Sıç Or Tati Pir Gholam Nebi Sab Rahmetullahi Allah Pir Bashir Sab Rahmetullahi Allah Pir Yasin Sab Rahmetullahi Allah Tündü Yaş Buzarık Rafiq Sab Hajr Sab Aziz Sab Or Az Şu Tündü Navjavan Buzarık Pir Semir Siddiqi Sab İman Sayrını Sıçı Vatibiyat Ruzumuz Or İndiyan Sohbetan Mönşüme Zindigi Hind Ken Lamahat Guzarimi Or İthe Patçu Fakir Sultan Bab Badazgom Rahmetullah Rahmetullah Yala İman Sıçı Rudumut Solusay Band İman Sıçı Rudumut Rahmetullah Yala Ad Sab Sarf Rahmetullah Yala İman Sıçı Rudumut Or Zadi Elmi Sohbet Beyt Kaji Gholam Amdin Sabnis Kamar Sabnis Khandana Sıç Rudumut Gholam Amdin Sab Rahmetullah Yala Temi Sıç Doktor Kaji Nisar Sab Sıç Tantat Elmi Doğur Asmaz Taman Sıç Rudumut Şapgat Lazı İmçi Beytişken Beşumar Hafiz Sabi İndirabi Kaji Gund Taman Sıç Rudumut Khalı Sab Kaji Gund Rahmetullahi Allah Taman Sıç Rudumut Vatı Beyt Lazı İmçi Cedi Doğar Asma Tiçi Munken İm Can Can Ulma Sıkalar Üşüsü Pirvan Vanan Pirani Niyon Lazı İman Sıçı Vabası Giri Rüzmut Vabası Giri Rüzmut Aham terin şaksiyat Vadi Kaşirin'z mümkün Bir Galamam Sab Jelani Zamalgam İm hayatçı mümkün Ta tımın sıçı me bayatti Or tehindis At sahaya stalçayız mümkün ti Paninim Zindigin Lamahat Guzaran Beşu Mümkün ken Jadid Ailmanımın son Doktor Nisar Sab Buni İman sıçı şu Vabastagi Mümkün de badastur jari. Beyti şey ki Sajı sahibi Ati Kaji Gund Taman Sıtı şu Vabası giriyor. Vabası mülakat kurum. Acha, mülakat şu sabdiyom. Mülakat şu sabdiyom. Lihaza İmçi iten buzargan İndian sayanımız bir İz zindigi guzarımız Or İndian fazla niyond Ümmet var gemi. Lihaza İşi ak
سفر مےٚ اَمہِ جٲری یہِ چھُ وُنہِ تہِ جٲری. یِم یِم بُزرگ چھِ أسۍ چھِ یِمن خاکسار, یِم روحنی بُزرگ چھِ یِہنٛدۍ خاکسار, یِم علمی بُزرگ چھِ تِہنٛدۍ تہِ خاکسار. یِمن چھُ نبی پاک صلی اللہ علیہ وسلم فرمومُت یُس تہِ عٲلمہِ دیٖن چھُ یہِ چھُ وراثت الانبیاء. لِہذا چھِ اسہِ یِمن سۭتۍ, چاہے لۄکٕٹۍ چھِ یا بٔڑۍ چھِ, یِمن سۭتۍ چھِ اسہِ وابستگی. یِمنٕے سۭتۍ گژھو ییٚتہِ روزٕنۍ, یِمنٕے سۭتۍ گژھو روزِ معاشرس منٛز وۄتھٕنۍ. وصلی اللہ علیہ وسلم.